صلی اللہ علیہ وسلم۔ شاہ عبداللہ حسین دہلوی کتاب اکھ لیکھان سر شہادتین۔ اتھ سر شہادتینس منٛز چھُ اکھ واقعہ نقل کران۔ یہِ چھُ بوٚڑ بارٕ اہل سنت محدث، بوٚڑ محدث۔ أمۍ چھِ حدیث چہِ کتابہٕ واریاہ لیچھمٕژ۔ سر شہادتین چھُ امام حسین تہٕ امام حسن سٕنٛدِس شہادتس پٮ۪ٹھ لیوٚکھمُت۔ أتھۍ منٛز چھُ یہِ واقعہ نقل کران۔ حضرت ام المومنین حضرت ام سلمہ رضی اللہ عنہا، تٔمۍ سُنٛد واقعہ نقل۔ ام المومنین حضرت ام سلمہ دپان، اَکہِ ساتہٕ ٲسٕس بہٕ پننِس گرس منٛز، رسول خدا صلی اللہ علیہ وسلم آو۔ دوٚپُن، اے ام سلمہ، از چھُے أکِس فرشتس نٲزِل گژھُن۔ یہِ فرشتہٕ چھُنہٕ از تامَتھ نٲزِل گوٚمُت کینٛہہ۔ یہِ چھُنہٕ از تام نٲزِل گوٚمُت۔ أمِس چھُ گۄڈٕنِچ لَٹہِ زٔمیٖنَس پٮ۪ٹھ یُن۔ أمِس چھُ مےٚ سَمکھُن یُن۔ اس لیے بہٕ اَژَے اَندَر، ژٕ ترٛٲوزٮ۪ن نہٕ اَندَر کٕہٕنۍ۔ اَندَر ترٛٲوزٮ۪ن نہٕ کٕہٕنۍ۔ رسول خدا صلی اللہ علیہ وسلم ژاو اَندَر۔ فرشتہٕ آوا نہ آوا، ام سلمہ دَپان، مےٚ چھَنہٕ پَے۔ بہٕ ٲسٕس نیٚبرٕ کَنہِ۔ مگر اچانک آو امام حسین گِنٛدان گِنٛدان سون گرٕ۔ یُتھُے امام حسین ژاو گرٕ، دوٚپنم، اے مادر گرٲمی، میون بٕڈۍ بب چھا أنٛدرٕ کَنٮ۪تھ؟ دوٚپمَس، آ حسین، چون بٕڈۍ بب چھُ أنٛدرٕ کَنٮ۪تھ، مگر تٔمۍ چھُ منع کوٚرمُت اَندَر نہٕ ترٛاوُن کٕہٕنۍ۔ امام حسینن ییٚلہِ بوٗز زِ بٕڈۍ ببن چھُ منع کوٚرمُت اَندَر چھُنہٕ کٕہٕنۍ ترٛاوُن، امام حسین چھُ بَڑِ وَنان، دَپان چھُس، آیا مےٚ حسینس مُتعلق تہِ چھُنہٕ ووٚنمُت اَندَر نہٕ ترٛاوُن؟ ییٚمہِ ساتہٕ بَڑِ ووٚنُن، رسول خدا صلی اللہ علیہ وسلم اوس أنٛدرٕ کَنہِ، تٔمۍ بوٗز امام حسین سٕنٛز آواز، تٔمۍ ووٚن أنٛدرٕ پٮ۪ٹھَے اُم سلمہ، اے اُم سلمہ، مےٚ چھِ رُکٲومٕتۍ سٲری، مگر مےٚ چھُ وۄنۍ نہٕ حسین رُکومُت کینٛہہ، حسین ترٛاوُن اَندَر۔ حضرت ام سلمہ دپان، مےٚ ہسا دیُت اجازت، مےٚ ترٛوو امام حسین، امام حسین ژاو اندر، وۄنۍ چھُ امام حسین اندر، دروازٕ چھُ بنٛد۔ بہٕ چھُس یژھان تُہۍ گٔژھِو تصور کرٕنۍ یہِ واقعہ پننِس ذہنس منٛز۔ رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ أنٛدرٕ کَنہِ کمرس منٛز، دروازٕ چھُ بنٛد، ام سلمہ چھِ نیٚبرٕ کَنہِ۔ ام سلمہ دپان، اکہِ لٹہِ بوٗز مےٚ رسول خدایہِ سٕنٛزِ ودنٕچ آواز۔ تصور کٔرِو، رسول خدا چھُ اندر، ام سلمہ چھِ نیٚبرٕ کَنہِ، ام سلمہ چھِ نیٚبرٕ کَنہِ بوزان۔ یعنی یوٗتاہ بَڑِ آسہِ ہا رسول خدا ودان، زِ ودنٕچ آواز درٛایہِ نیٚبر، نیٚبرٕ کَنہِ چھِ حضرت ام سلمہ ودنُک آواز بوزان۔ ام سلمہ دَپان، بہٕ گابرٲوٕس، مےٚ کھُلوو دروازٕ، بہٕ ژایَس اندر، أنٛدرٕ کَنہِ کیٛاہ چھَس وٕچھان؟ أنٛدرٕ کَنہِ چھَس وٕچھان، رسول خدایَن چھُ آرام ترٛوومُت، مگر سیٖنَس پٮ۪ٹھ چھُن روٚٹمُت امام حسین، زار زار چھُ رسول خدا ودان۔ مےٚ دوٚپمَس، یا رسول اللہ، ژٕ کیٛازِ حض ودان؟ ژٕ کیٛازِ حض ودان؟ اورٕ چھَم ام سلمہَس وَنان رسول خدا، دوٚپمَس، ام سلمہ، یُس یہِ ملک وٕچھنہٕ آمُت، أمِس ییٚمہِ ساتہٕ حسینَس پٮ۪ٹھ نظر پیٚیہِ، دوٚپُن، یا رسول اللہ، ژٕ چھُکھا أمِس بچس سۭتۍ محبت کران؟ دوٚپمَس، بہٕ چھُس أمِس سۭتۍ واریاہ محبت کران۔ دوٚپنَس، ستقتل امتک فی ارض یقال لها کربلا۔ دوٚپمَس، جلدی جلدی مارن أمِس چٲنِس فرزندس أکِس سرزمیٖنس پٮ۪ٹھ، یَتھ سرزمیٖنس ناو چھُ کربلا۔ اَکھ تہِ کربلہٕچ میٚژ تہِ مےٚ نِش، اَکھ تہِ کربلہٕچ میٚژ تہِ مےٚ نِش۔ مےٚ کٔر کربلہٕچ زیارت تہِ، مےٚ ہووُن سُہ سرزمیٖنِ کربلا تہِ۔ سرزمین کربلا۔ اَکھ یہِ سرزمین کربلاہٕچ میٚژ تہِ چھِ۔ رَٹھ یہِ میٚژ پانَس نِش۔ زٲنۍ زِ یہِ میٚژ تھٲوۍ زِ أتھۍ موٗجوٗب۔ زٲنۍ زِ ییٚمہِ دۄہ یہِ میٚژ وۄزٕج گژھِ، تَمے دۄہ آسن میٲنِس حسینَس کربلاہَس منٛز شہیٖد آمُت کرنہٕ۔ تَمے دۄہ آسہِ میون حسین آمُت شہیٖد کرنہٕ۔ یعنی یہِ ملک یُس اوس، یُس یہِ فرشتہٕ اوس، یِہوے بنیو گۄڈٕنیُک ذاکر حسین۔ یہِ اوس مجلس پران امام حسین سٕنٛز۔ بوزن وول کُس اوس؟ بوزن وول اوس رسول خدا۔ بوزن وول اوس پیغمبر۔ گۄڈٕنیُک پژھ خان تہِ کُس چھُ؟ گۄڈٕنیُک امام حسین سُنٛد گۄڈٕنیُک پژھ خان بنیو پیغمبر۔ وۄنۍ بنیو رسول خدا ذٲکر، حضرت ام سلمہ بنے بوزن۔ تہِ چھُ سنت رسول خدا، یہِ ذِکر بوزُن تہِ چھُ سنت رسول خدا۔ یہِ چھُ سنت۔ چھِ أتھۍ سنتس پٮ۪ٹھ پکان۔ اگر نہٕ أسۍ وٕچھو رسول خدا ودان، أسۍ کتہِ ودو؟ اَسہِ وٕچھ رسول ودان، أسۍ چھِ ودان۔ رسولن ووٚن تہِ تَوَے، نیران نیران یَتھ اُمتس ووٚنُن، قل لا أسألكم عليه أجرا إلا المودة في القربى۔ یا بابراسو، مگر مےٚ دِیِو اَکُے چیٖز۔ اَکُے چیٖز آسیو اللہ تعالیٰ سٕنٛدِ طرفہٕ منٛگان، سُہ گوٚو یہِ زِ تُہۍ تھٲیِو میٛانٮ۪ن اہلِ بیتن سۭتۍ محبت۔ یہِ چھُ محبتُک تقاضہٕ یُس اَسہِ بدناوان چھُ۔ محبت ژۄمبر کھسہِ، أسۍ چھِ کرٛہِنۍ بینر کھالان۔ کَمہِ خٲطرٕ؟ یِہوٚے زِ محرم آو، رسول خدا صلی اللہ علیہ وسلم آسہِ عزادار۔ امام حسین علیہ الصلوۃ والسلام اوس نہٕ آمُت پتہٕ یوت زُو دِنہٕ خٲطرٕ کربلا کینٛہہ۔ امام حسین اوس نہٕ اکھ قربٲنی ہٮ۪تھ آمُت کربلا کینٛہہ، بلکہ امام حسین اوس 72 زُو ہٮ۪تھ آمُت میدانِ کربلا۔ کم کم گوٚب تہٕ کم کم پوش ہٮ۪تھ اوس حسین ووتمُت میدانِ کربلا۔ یِمن گُلن منٛز اوس اکھ، سُہ اوس دلاور حضرت عباس علیہ السلام۔ بیٛاکھ اوس شبہ رسول خدا حضرت علی اکبر علیہ السلام۔ بیٚیہِ تہِ کُس اوس؟ بیٚیہِ اوس 6 رٮ۪تن ہُنٛد حضرت علی اصغر علیہ السلام۔ یہِ 6 رٮ۪تن ہُنٛد تہِ گژھِ قربٲنی دیُن۔ یہِ 6 رٮ۪تن ہُنٛد ییٚلہِ ساتن قربٲنی دِیہِ، یہِ تھایہِ کربلا کِس واقعس قیامتس تام زِندٕ۔ کربلٲیِکۍ واقعات بوٗزِو تُہۍ۔ مگر اکھ غٲر مُسلمان تہِ ییٚمہِ ساتہٕ بوزان، کربلاہس منٛز اوس اکھ 6 رٮ۪تن ہُنٛد معصوٗم۔ أمِس 6 رٮ۪تن ہٕنٛدِس معصوٗمس تہِ آیہِ ترٛیش بنٛد کرنہٕ۔ أمِس معصوٗم سُنٛد جلوٕ مُبارک درٛاو تُشاکل تیٖرٕ سۭتۍ ژٹنہٕ۔ یہِ غٲر مُسلِم، ییٚمِس نہٕ رسوٗلس پٮ۪ٹھ اعتقاد، ییٚمِس نہٕ قرآنس پٮ۪ٹھ اعتقاد، یہِ تہِ دپان حسین اوس حقس پٮ۪ٹھ۔ اگر نہٕ حسین حقس پٮ۪ٹھ آسہِ ہا، تیٚلہِ ما انہِ ہے 6 رٮ۪تن ہُنٛد علی اصغرس کربلا؟ یہِ 6 رٮ۪تن ہُنٛد علی اصغر کیازِ اوٚن کربلا؟ تِکیازِ یہِ ٲس بٔڑ مظلوٗمیتٕچ مۄہر، بٔڑ مظلوٗمیتٕچ مۄہر۔ ساروی کھۄتہٕ لۄکُٹ شہیٖد، مگر ساروی کھۄتہٕ بٔڑ مۄہر امام حسین سٕنٛدِ مظلوٗمیتس پٮ۪ٹھ حضرت علی اصغر۔ ییٚمہِ ساتہٕ امام حسین میدانِ کربلاہس منٛز کُنُے زوٚنُے روٗد، سٲری یار تہٕ یاور انصار گٔے شہیٖد، بٲے گٔے شہیٖد، نفر گٔے شہیٖد۔ کُنُے زوٚنُے تہٕ تنہا چھُ امام حسین میدانِ کربلاہس منٛز۔ اکہِ لٹہِ ووٚن امام حسینن، هل من ناصر ينصرنا؟ چھا کانٛہہ مدد کرن وول یُس مےٚ حسینس مدد کرِ؟ مدد کوٚر نہٕ کٲنٛسہِ، جواب دیُت نہٕ کٲنٛسہِ، مگر کیٛاہ تام شور گوٚو، کیٛاہ تام ودنٕچ آواز گٔے خیمہٕ گاہس منٛز۔ امام حسین گوٚو واپس خیمہٕ گاہ۔ ییٚمہِ ساتہٕ خیمہٕ گاہ ووت، اتہِ ووٚنُن جناب زینبس، دوٚپنس، زینب، کیٛاہ دٔلیٖل؟ تۄہہِ کیٛازِ لوگوٕ وَدُن؟ دوٚپنس، اے بھائی، ییٚمہِ ساتہٕ ژےٚ دِژٕتھ نا صداے استغاثہ، ییٚمہِ ساتہٕ ژےٚ ووٚنُتھ نا، هل من ناصر ينصرنا، یہِ علی اصغر اوس منزلس منٛز، أمۍ تھوٚو پنُن پان منزلس منٛز پتھر۔ علی اصغر پننہِ بے زبٲنی منٛز پننِس وقتہٕ کِس امامس ونان، اے امام، بہٕ چھُسے مرنہٕ خٲطرٕ تیار، بہٕ چھُسے نصرت کرنہٕ خٲطرٕ تیار۔ اے امام، بہٕ کرے نصرت۔ علی اصغرن دوٚپنس، نِن یہِ مٲدان، شاید أمِس واتہِ آب۔ امام حسینن دوٚپنس، أمِس تہِ دیُن نہٕ آب کینٛہہ۔ آز چھُ اشکال کران، آز چھُ اعتراض کران، یا کربلاہس منٛز ما گوٚو نہٕ آب بنٛد؟ راتھ ٲسۍ ونان کربلاہس منٛز اوس بڑٮ۪ن خٲطرٕ آب بنٛد، لۄکٹٮ۪ن خٲطرٕ اوس نہٕ آب بنٛد کینٛہہ۔ مگر علی اصغر سٕنٛز مظلوٗمیت چھِ ونان، علی اصغر سٕنٛز مظلوٗمیت ونان، کربلاہس منٛز اوس آب بنٛد۔ یہِ اوس نہٕ حضرت عباسٕے خٲطرٕ بنٛد کینٛہہ، یہِ اوس نہٕ حسین سٕے خٲطرٕ بنٛد کینٛہہ، یہِ اوس 6 رٮ۪تن ہٕنٛدِس علی اصغرس خٲطرٕ تہِ بنٛد۔ مگر امام حسین گژھان یِہوٚے اتمام حجت کرنہِ، پگاہ گوٚژھ نہٕ کانٛہہ اعتراض کرُن۔ اس لیے واتان علی اصغر ہٮ۪تھ میدانِ کربلاہس منٛز، دپان چھُکھ، إن لم ترحموني فارحموا هذا الطفل۔ اگر نہٕ تۄہہِ مےٚ پٮ۪ٹھ رحم چھُ گژھان، ییٚمِس شیٖر خوارس پٮ۪ٹھ کٔرۍتو رحم۔ تُہۍ چھِو نا وٕچھان کِتھ پٲٹھۍ چھُ الہٕ تش الہٕ تش سۭتۍ بے ادبی کران؟ أمِس دیٖتو ترٛیشہِ دام، دیُت حض تۄہہِ ترٛیشہِ دام۔ کینٛہہ جوابا دیُتکھا؟ نہ، مےٚ کیٛاہ جوابا دیُتُس نہٕ۔ مگر کیٛاہ کوٚر؟ ہُرمُلان لوگ تُشاکل تیٖر، یِہوٚے تُشاکل تیٖر ترٛووُن۔ یہِ آو علی اصغر سٕنٛدِس گِلے مُبارکس۔ علی اصغر گوٚو ذبح میدانِ کربلاہس منٛز۔ امام حسین کیٛاہ کوٚر؟ علی اصغر چھُس اَتھس منٛز۔ عزادارو، عزادارو، امام حسین اوس ہر کٲنٛسہِ شہیٖدس اننہٕ خٲطرٕ کربلا کِس مٲدانس منٛز گژھان۔ پتہٕ اوس تُلان ہر کٲنٛسہِ شہیٖدس، اوسُس واتناوان خیمہٕ گاہ، اوسُس خیمہٕ گاہ واتناوان ہر کٲنٛسہِ شہیٖدس۔ ییٚمہِ ساتہٕ حضرت علی اکبرن آواز دِژنس، تَمہِ ساتہٕ گوس۔ آل محمدن آواز دِژ، تَمہِ ساتہٕ گوٚو۔ حضرت قاسمن آواز دِژ، تَمہِ ساتہٕ گوٚو۔ مگر ہر وِزِ اوسُس کانٛہہ نتہٕ کانٛہہ مدد کران۔ علی اکبر سٕنٛز لاشہِ اطہر ییٚمہِ ساتہٕ ٲسٕس نا تُلٕنۍ، تَمہِ ساتہٕ دِژٕن آواز، یا شباب بنی ہاشم، احملوا اخاکم، اے بنی ہاشم کیو جوانو، تلا پنُن بوے تُلتو، بہٕ نہ چھُس نہٕ ہٮ۪کان علی اصغرس تُلِتھ کینٛہہ، علی اکبرس تُلِتھ کینٛہہ۔ تلا أمِس تُلنس منٛز کٔرتو مےٚ مدد۔ تَمہِ ساتہٕ اوسُس حضرت عباس آمُت مدد کرنہٕ۔ ییٚمہِ ساتہٕ حضرت قاسم سُنٛد سُہ پارٕ پارٕ گوٚمُت بدن اوسُس ژوٚلمُت، تَمہِ ساتہٕ ہیوٚکُن نہٕ کُنُے زوٚن تُلِتھ کینٛہہ۔ تَمہِ ساتہٕ آو حضرت عباس، تٔمۍ کوٚرنس مدد تُلنس منٛز۔ یُتھُے عون محمد اوسُس تُلُن، عون تُلُن پانے، مگر محمد تہٕ حضرت عباس علیہ السلام واتنووُن خیمہٕ گاہ، واتنٲیِن سٲری شہدا کنجِ شہداہس منٛز۔ آز چھُس نا وٕنکیٚنس وۄنۍ یہِ علی اصغر اتھن منٛز۔ علی اصغر سُنٛد، علی اصغر ساروی کھۄتہٕ لۄکُٹ شہیٖد، مگر امام حسین نہٕ ہٮ۪کان علی اصغرس پکنٲوِتھ کینٛہہ۔ زٕ قدم برونٛہہ کُن پکان، زٕ قدم واپس یِوان۔ علی اصغرس نہٕ ہٮ۪کان ؤنِتھ، علی اصغرس نہٕ ہٮ۪کان ؤنِتھ۔ کیٛازِ چھُنہٕ ہٮ۪کان علی اصغرس نہٕ؟ کُس اوسُس مدد کران؟ مدد کُس حض اوسُس کران؟ جزاک اللہ، جزاک اللہ۔ مدد کُس اوسُس ہمیشہِ کران؟ مدد اوسُس نا بوے عباس کران، مدد اوسُس نا ہمیشہِ عباس کران۔ اس لیے حضرت امام حسین علی اصغرس اتھس منٛز رٔٹِتھ، مگر چھُنہٕ ہٮ۪کان علی اصغر سُنٛد بدن پکنٲوِتھ۔ ییٚمہِ ساتہٕ فراتس کُن آسن نظر کٔرمٕژ، اے عباس، ژٕ چھُکھا فراتس پٮ۪ٹھ ژٔلِتھ؟ اے علی اصغر، آسُن میون، علی اصغر، آسُن بدلاو۔ خدا تۄہہِ بناوِ۔ اکھ جگہ حضرت عباس، ابا أمِس علی اصغرس کیٛاہ وَنان؟ أمِس کیٛاہ چھِ وَنان؟ آے پوترو، یہِ چھُنہٕ